بعضے چھِ کینٛہہ طلاب العلم، یا چھِ تِم عینس تہِ پران تِتھ پٲٹھۍ اور حاس پران تِتھ پٲٹھۍ۔ واریاہن چھِ وٕچھِ یِوان، اَڑٮ۪ن طلاب العلمن چھُ باسان، اگر مےٚ، مطلب، تٔمِس چھُ باسان عین تہٕ ہا پوٚر مےٚ تہٕ بس بنیوس قاری قرآن۔ اور سُہ چھُ عینس تِتھ پٲٹھۍ پران زن چھُ ٹینس بال نا تَتھ دٔرِس سیٖمٹس پٮ۪ٹھ پٮ۪وان تہٕ ٹِنۍ چھُ گژھان۔ سمجھے پتہٕ دوٗرِ تران فِکرِ۔ اور ہا پوٗرٕ مسجد چھِ سپیکر منٛز ہُہ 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 آسان گژھان، سُہ ہا چھُ پران۔ یہِ چھُنہٕ صحیح، اگر نہ تتہِ آسہِ ایٖکو لٔگِتھ۔ یہِ چھُنہٕ صحیح کینٛہہ۔ غلو چھُنہٕ عینس کرُن، ہا کُنہِ حالتس چھُنہٕ غلو کرُن۔ مطلب أڑۍ طلاب چھِ غلطی سان پران الحمد، ہم، تِمن چھُ ہوٚٹُے پتہٕ بیٚہوان۔ یہِ چھُنہٕ صحیح۔ الحم چھُنہٕ پرُن، نارمل الحمد پٔرِو۔ وۄنۍ چھِ أسۍ ییٚلہِ أسۍ نا بچن ییٚتٮ۪ن تھوڑا ہاوان، ہا پٔرِو۔ اح، الحمد۔ یہِ گژھِ یوٗتاہ تیز نیرُن، الحمد۔ تۄہہِ چھُ خیال، تۄہہِ چھُ وۄستہِ حلقہٕ پٮ۪ٹھ کَڑُن۔ الحمد۔ ہا۔ انعمت۔ عینٕچ مثال تہِ۔ انعمت۔ الحمد۔ نعبد۔ نعبد۔ یا عین زبر ع، عین زیر ع، عین پیش عو، ہا زبر ح، ہا زیر ح، ہا پیش حو۔ أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت۔ تۄہہِ چھُو پننہِ حساب پۄختہٕ نہ مےٚ پوٚر، مگر بوٗز کٔمۍ؟ یہِ بوٗز نہٕ کٲنٛسی۔ وَإِلَى الْجِبَالِ كَيْفَ نُصِبَتْ۔ اَتھ چھُ سٲری اینڈَس تا تا، چھُنہ؟ وَإِلَى الْأَرْضِ كَيْفَ سُطِحَتْ۔ یِتھَے پٲٹھۍ پوٚرُو تۄہہِ۔ یہِ تے گٔے سٲری غلط۔ یِم تا گٔے، کیٛازِ اَسہِ کوٚر نہٕ اَتھ ہمس نہٕ تہِ کِہیٖنۍ۔ أسۍ کِتھ پٲٹھۍ پَرو تیٚلہِ؟ أَفَلَا يَنظُرُونَ إِلَى الْإِبِلِ كَيْفَ خُلِقَتْ۔ اینڈ گوٚو نا تۄہہِ؟ وَإِلَى السَّمَاءِ كَيْفَ رُفِعَتْ وَإِلَى الْجِبَالِ كَيْفَ نُصِبَتْ وَإِلَى الْأَرْضِ كَيْفَ سُطِحَتْ۔ کیٛاہ گوٚو تۄہہِ حظ؟ نہ۔ وَالسَّمَاءِ وَالطَّارِقِ۔ وَالطَّارِقِ۔ طا نہٕ کینٛہہ۔ وَالطَّارِقِ۔ طا، یہِ کٔرِو یہِ طا ختم۔ طا چھُنہٕ کانٛہہ لفظ۔ طا کیٛاہ؟ تے تا، تے تا۔ تُہۍ چھِو کران بیٚیہِ گۄلُن وۄٹھ یہِ گوٚبرا۔ تے تا، تے تا۔ تُہۍ چھِو باسان مےٚ چھُ وُٹھان کینٛہہ گژھان ہرگاہ۔ تے تا، تے تا۔ فرق گژھِ گژھٕنۍ یِمن دۄن حرفن۔ نعم۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. وصلى الله تعالى وسلم وبارك على عبده محمد وعلى آله وصحبه ومن تبعه بإحسان إلى يوم الدين. طيب. پٔتمِس درسس اندر پوٚر اَسہِ الحروف الشفوية۔ تھوڑا اعادٕ کرنہٕ خٲطرٕ، تتھ منٛز کیٛاہ کیٛاہ حروف پٔرۍ اَسہِ حظ؟ با، میم، واو، فا۔ طيب، یِم پٔرۍ اَسہِ ژور حروف۔ یِہُنٛد مخرج چھا یاد ذہنس منٛز حظ؟ نہ۔ باہس کیٛاہ پوٚر اَسہِ اختصار سان؟ کہِ دۄنوٕنی وٕٹھن ہٕنٛز یُس تٔرِ ہُنٛد اختصار سان پارٹ چھُ آسان، یُس اَسہِ پٔتمِس پٮ۪ٹھ بیان کوٚر۔ اور بڑٕ نرمی سان ییٚمہِ ساتہٕ أسۍ پَرو یہِ، پٔرِو با، یا کانٛہہ پَرِ اب، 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 یعنی بڑٕ نرمی سان۔ اور میٖمَس پوٚر اَسہِ تَمہِ پَتہٕ مخرج، دۄنوٕنی وٕٹھن ہُنٛد خشکی، اور خشکی تہِ کوٚر اَسہِ تَمہِ بیان کہِ یُس اَسہِ تَمہِ ساتہٕ پوینٹسن منٛز ووٚن کہِ یُس اکھ دار اکھ چھِ خشکی ہٕنٛز اینڈ گژھان ہیٚرمِس تہٕ بٔنمِس، پانہٕ ؤنۍ تِم رلان چھِ، یِتھے پٲٹھۍ چھِ میٖم اختیار گژھان۔ اور بیٚیہِ یُس نصف امیُک مخرج چھُ، نصف مخرج کیٛاہ چھُ؟ یُس خیشوم چھُ، ناکہ بانسا چھُ، کٕہٕنۍ تہِ میٖم، یعنی میٖم چھُ، میٖمس چھُ پنُن وجوٗد بانسا۔ یعنی یہِ حرف ہیٚکہِ نہٕ ادٲے گٔژھِتھ، کیٛازِ نصف مخرجی چھُ امیُک نستہِ ہُنٛد غنہ، نستہِ ہُنٛد بانسا خیشوم۔ پٔرِو۔ مہ یا مِ، مُ، مُ، اوٚٹھن پیٚیہِ اَسہِ گۄلٲے کَرٕنۍ پیشہِ موٗجوٗب۔ یا اَم، اَم۔ ہر صوٗرتس منٛز یُس تُہۍ میٖم ییٚلہِ تہِ پَرو، نستہِ ہٕنٛز اِنوالومٮ۪نٛٹ چھِ اَتھ منٛز گژھان خیشوم کہِ لحاظہٕ، یعنی غنہ کہِ لحاظہٕ۔ تَمہِ پَتہٕ پوٚر اَسہِ یہِ، شاباش۔ ف، یہِ، اَتھ منٛز گوٚو واو، واو، تَتھ منٛز پوٚر اَسہِ یہِ۔ دۄنوَے وٕٹھۍ گژھن پانہٕ ؤنۍ گۄلٲیی منٛز وٕٹھۍ نٮ۪بر کُن نیٖرِتھ رَلٕنۍ، مگر نا تمام۔ مثلاً، و، وِ، وُ۔ نعم۔ اور بیٚیہِ پوٚر اَسہِ یہِ فا اوترٕ اختصار سان، کیٛازِ پٔتمہِ سۭتۍ ربط دِنہٕ خٲطرٕ منٛزٕ ٲس 2 دۄہ چھُٹی۔ زبانہِ ہٕنٛز یہِ ثنائی علیا، یِم بٔڑۍ زٕ دَنٛد چھِ موٚٹۍ منٛزَس، یِہِنٛز یۄس یہِ ایج چھِ، کِنار چھِ، یہِ کَتھ سۭتۍ رَلہِ؟ ثنا، یُس بٔنِم وُٹھ چھِ اَسہِ، اَمہِ کِس أدرِس حِصَس سۭتۍ قدرے۔ فا، اَف، اِف، اُف، ف، فِ، فُ، اَف۔ نعم۔ اور یِتھ پٲٹھۍ کیٛاہ گوٚو یہِ ادا؟ الحروف الشفوية۔ نعم۔ طيب۔ اَمہِ پتہٕ چھِ اَسہِ، بسم اللہ۔ آز پَرو أسۍ اَمہِ پتہٕ الحروف الحلقية۔ الحروف الحلقية کیٛاہ چھُ مُراد اَسہِ؟ یعنی تِم حروف یِم حلق، اور حلق کتھ چھِ أسۍ ونان؟ ۂٹِس۔ اور اختصار اگر أسۍ اردو پٲٹھۍ لیکھو، اَسہِ چھُ اردو ییٚتٮ۪ن، اردو پٲٹھۍ کیٛاہ لیکھو أسۍ تِمن؟ حروفِ، شاباش۔ نعم، حروفِ حلقی، حروفِ حلقی۔ نعم۔ گوٚو، یِم کَمہِ سۭتۍ چھِ ادا گژھان یِم حروف؟ ۂٹِس سۭتۍ۔ توے چھِ اَتھ وَنان الحروف الحلقية۔ اور اردو پٲٹھۍ وَنو أسۍ حروف حلقی، حروف یا حروفِ حلقی۔ نعم۔ طيب۔ اور یِم کُس چھِ اَسہِ؟ یِم چھِ اَسہِ شےٚ۔ اکھ چھِ اَسہِ، مطلب، اگر أسۍ ہیٚرِ پٮ۪ٹھے وَسو بۄن بۄن، اکھ گوٚو اَسہِ غین، خا، پتہٕ گوٚو سینٹرس عین، ہا اور ہمزہ، ہا۔ یعنی یِم زٕ، یِم زٕ تہٕ یِم زٕ۔ اور گۄڈٕنیتھ کُس أسۍ یُس ابتداہس منٛز چھِ أسۍ یِوان، تَتھ چھِ أسۍ وَنان ادنیٰ حلق۔ کیٛاہ پوٚر اَسہِ؟ ادنیٰ حلق۔ اور ادناہس کیٛاہ لیکھو أسۍ بیٛاکھ ناو؟ اردو پٲٹھۍ چھِ أسۍ وَنان ابتدائی حلق۔ سے کُس کُس حرف؟ غین، اوبلیک، خا ادا ہوتے ہیں۔ یہِ کَمہِ حلقہٕ پٮ۪ٹھ گژھِ اَسہِ ادا؟ ابتدائی حلقہٕ پٮ۪ٹھ، یا یَتھ وَنان چھِ ادنیٰ حلق، ادنیٰ حلق۔ اور ادنیٰ یعنی دُنیا چھُ اَمہِ منٛز درٛامُت۔ نکھٕ یُس چھُ آسان، یُس أسۍ ابتدائی ییٚمہِ ساتہٕ أسۍ کَرو کینٛہہ، چاہے کانٛہہ چیٖز ٲسَس نزدیٖک یُس چھُ، سُہ کُس چھُ اَسہِ؟ ابتدائی حلق۔ اور اَمہِ پَتہٕ کیٛاہ، اَتہِ پٮ۪ٹھ کیٛاہ کیٛاہ درٛاو؟ نعم، خا تہٕ غین۔ عربیَس منٛز چھِ أسۍ تھوڑا، نعم، خا تہٕ غین۔ تَلہٕ حظ اَمِچ مثال دِیِو۔ مثال۔ شاباش۔ تَلہٕ حظ پٔرِو۔ پٔرِو۔ اخ۔ اخ۔ یہِ چھُ۔ پٔرِو۔ خ۔ خِ۔ خُ۔ خُ۔ کینٛہہ طلاب چھِ بعضے خ، خِ، یہِ گژھِ نہٕ گژھُن۔ نہ، یہِ چھُ ایٚگزیجریشن گژھان، غلو گژھان، not that. خ، خِ، خُ۔ خ۔ فمن يعمل مثقال ذرة خيرا يره۔ خی۔ خی نہٕ، یہِ چھُ غلط۔ خيرا يره۔ خی۔ خا۔ اور ییٚتٮ۪ن یہِ ہیٚچھناونہٕ، پٔرِو اخ۔ چوٗنٛکہِ ییٚتٮ۪ن چھُ تھوڑا ییٚتھۍ سۭتۍ کرُن اظہار اکھ چیٖز، یُس اَسہِ بٕتھِ لگہِ انشاءاللہ ضوٚرتھ، تَمہِ سۭتۍ گژھِ اَسہِ واریاہ کٲم بٕتھِ حل۔ یَتھ سۭتۍ أسۍ بیٛاکھ مثال دِنۍ غینٕچ۔ طیب۔ غین زبر، اگر بہٕ یَتھ ہمزہ تھاوٕ، ہمزہ غین زبر، اغ، اے چھُ باریٖک، غین چھُ پوٗرٕ۔ اغ۔ طیب، یِمے کٔرِو تُہۍ پتہٕ پانے۔ غین زبر، غا۔ غین زیٖر، غی۔ غین پیش، غو۔ اکھ منٹ، ییٚتہِ لیکھٕ بہٕ نوٹ اکھ یَتھ۔ یُس یہِ نوٹ چھُ نا، یہِ چھُ سُہ چیٖز، ییٚمہِ ساتہٕ أسۍ انشاءاللہ یِمو، أسۍ کیٛاہ چھِ وٕنکیٚس پران؟ مخارج الحروف۔ کیٛاہ چھِ پران أسۍ؟ مخارج الحروف پتہٕ چھِ أسۍ انشاءاللہ پرٕنۍ صفات الحروف۔ کیٛاہ چھِ پرٕنۍ؟ صفات الحروف۔ مخارج چھُ الگ چیٖز، صفات چھُ الگ چیٖز۔ اور یِم أسۍ صفات چھِ تَمہِ ساتہٕ پَرٕنۍ انشاءاللہ، تَتھ چھِ أسۍ وَنان صفات، یِم أسۍ لازمہ متضادہ چھِ آسان، ہمس چھُ، اپوزِٹ چھُس جہر، رخوہ چھُ، اپوزِٹ چھِ شدت، درمیان چھُ تَتھ وَنان توسط، پانٛژَن حروفَن ایسے لیے عمر، یِتھَے پٲٹھۍ چھُ استعال، یورٕ چھُ آسان استفال، یِتھَے پٲٹھۍ چھُ آسان اطباق، یورٕ چھُ آسان انفتاح، یِتھَے پٲٹھۍ چھُ آسان اطلاق، یورٕ چھُ آسان اصمات۔ اتھ پانٛژوٕنی ییٚلہِ أسۍ چھِنہ وٕچھان، مطلب، اپوزِٹ صفاتن اندر، ییٚلہِ أسۍ طلاب علم چھِ پران، پتہٕ دپان، نہ حظ، تِمن اندرٕ کانٛہہ دپان، ہتہٕ حظ، مطلب، مےٚ حظ ٲس نہٕ پتہ یِم کِہیٖنۍ۔ مثال دِمہٕ تۄہہِ یِتھ پٲٹھۍ، تِم چھِ تۄہہِ سارنٕے، اتھ منٛز چھِ صرف اسہِ زٕ چیٖز پٮ۪وان خیالس منٛز کرٕنۍ، خٲلی زٕ چیٖز۔ یَتھ أسۍ زیادٕ، یُس أسۍ کٔشیٖرِ پننہِ منٛز، اَسہِ کٲشرِ منٛز پانہٕ چھُ، اَکھ چھِ أسۍ وَنان کیف تہٕ تا، بیٚیہِ چھُ حروفِ مستعلیہ، یعنی استعال تہٕ استفال۔ یِژھ زَن چھِ تَتھ منٛز، یۄس اَسہِ رٲمٕژ چھِ، أسۍ چھِنہ کُنہِ ساتہٕ کٲنٛسہِ دَپان، ہَتہٕ حظ، ژٕ زانہِ نہ حظ فلٲنی، فلٲنی شخص زانہِ نہ؟ دَپان، نہ، مےٚ نَے پَیی۔ تٔمِس چھُ حظ مٲلِس یِتھ پٲٹھۍ ناو۔ نہ، مےٚ نہ حظ چھِ پَیی۔ پتہٕ، مطلب، تٔمِس چھُ کُس تام پرٛژھان تٔمِس مُتعلق۔ اَسہِ حظ اوس تٔمِس بٔچی، تٔمِس سۭتۍ نِکہٕچ کَتھ کَتھ یِوان، تٔمِس چھُ یِتھ پٲٹھۍ ناو۔ دَپان، نہ، بہٕ نہ حظ زانَے۔ نہ، سُہ ییٚمِس زَن تٔتی چھُ۔ دَپان حظ، مےٚ نَے ذہنَس منٛزٕے کُس چھُ۔ تہٕ یہِ پَتہٕ ییٚلہِ تٔمِس، اَما منٛزٕ گٔے دۄہ جوڑا، أمۍ وُچھ یہِ، یُس نہ یہِ سوال اوس پرٛژھان، أمۍ وُچھ یہِ نفر أمۍ سٕے سۭتۍ أمِس مُتعلِق اوترٕ پرٛژھان، ہُم کیٛاہ دوٚپُس، بہٕ زانَن نہٕ۔ ہُتہِ دوٚپمَس، ہے، السلام علیکم، ہے، ییٚمہِ سٕے مُتعلِق اوس نہ پرٛژھان بہٕ ژےٚ اوترٕ۔ دوٚپمَس، ہے، یہِ گٔے وَلہٕ، یے بہٕ زانان 15 ؤری پٮ۪ٹھٕ، مگر مےٚ چھُنہٕ پَیی یہِ چھُ سُہ۔ یِتھَے پٲٹھۍ چھِ أسۍ کینٛژَن صفتَن ہٕنٛز ادایگی گژھان ادا، مگر اَسہِ چھُنہٕ پَیی، أسۍ یِہوٚے گٔے أتی، آے، مےٚ کَتہِ اوسُے پَتہ وٕنیُک تام۔ یعنی اَسہِ یِم چھِنہ صفات لازمہ متضادہ، تِم چھِ اَسہِ کلیئر، مگر پَیی چھَنہٕ یہِ کیٛاہ گوٚو۔ مطلب، اَسہِ اوس نہٕ، سُہ مےٚ یار پَنُن، أسۍ یِکوَٹَے کھٮ۪وان چٮ۪وان، مگر اَسہِ چھُ لۄکچار تہِ یِکوَٹَے کوٚرمُت، مگر پَیی چھَنہٕ مےٚ یِہوٚے گوٚو سُہ۔ مطلب، یہِ چھُ علی محمد، علی محمدُن نیٚچوٗ، یہِ چھَنہٕ مےٚ پَیی، مثال، مگر یہِ چھُ مےٚ یارِ کَن، کٲشِر پٲٹھۍ۔ پَتہٕ ییٚلہِ ہُمۍ مےٚ پرٛژھ، مےٚ ما أمِس مُتعلِق پَیی۔ پَتہٕ ییٚلہِ مےٚ دوٚپ، یارٕ، یہِ بہٕ اَصٕل پٲٹھۍ زانان، یہِ بہٕ سورُے أمِس مُتعلِق زانان۔ یِتھَے پٲٹھۍ چھِ أسۍ ییٚلہِ أسۍ حروٗف تِم پَران نا، اِنشاءاللہ، صفات متضادہ، صفات متضادہ۔ تَتھ منٛز چھِ اَسہِ باسان صرف تَتھ منٛز اَکُے یوت، اَکھ گوٚو استعال تہٕ استفال، یُس اَسہِ کلیئر چھُ کَرُن۔ بیٚیہِ چھُ آسان اَسہِ ہمس تہٕ جہر، یعنی تَتھ منٛز چھِ اَسہِ یِوان ہمسَس اَندَر کیف تہٕ تا، اِنشاءاللہ۔ تہٕ ییٚتٮ۪ن کوٚر مےٚ اَمہِ موٗجوٗب سُہ بیان، تَمہِ سۭتۍ کیٛاہ گژھِ اَسہِ؟ اَسہِ گژھِ نٮ۪صٕف کٲم، اِنشاءاللہ، تَمِچ اینڈ۔ کیٛاہ مُراد تۄہہِ ییٚتٮ۪ن نوٹ لیکھِتھ یہِ؟ غین اور خا۔ غین اور خا۔ کٔژ لیٹر چھِ یِم؟ وٕچھِو، اوترٕ پوٚر اَسہِ یہِ با، واو، میٖم، فا۔ تَتھ لیوٚکھ نہٕ اَسہِ یہِ نوٹ سۭتۍ۔ اور أسۍ ٲسۍ یہِ نوٹ لیکھان ییٚتٮ۪ن، یہِ لیوٚکھ اَسہِ پننی سہوٗلت پٲدٕ کرنہٕ خٲطرٕ۔ یہِ لوٚگ اَسہِ پانَس سہوٗلت، کیٛازِ اَسہِ یِم بٕتھِ کامہِ چھِنہ کرنہِ، أسۍ تھاوو تِمن أسۍ زٮ۪ورُن ترٛٲوتھٕے۔ کٲشِر پٲٹھۍ، تِم آسن توٚتام، مطلب، پۄختہٕ گٔمژٕ چھِ۔ تۄہہِ چھُوا سمجھ؟ یعنی کینٛژن کامٮ۪ن چھِ بٕتھِ کامہِ کرُن۔ ییٚلہِ أسۍ گژھِ نہ تَتھ سہوٗلت پٲدٕ گٔمٕژ، اَسہِ گژھِ تَتھ کلیئر۔ غین اور خا ہمیشہ، ہمیشہ۔ گوٚو ہمیشہِ گوٚو یہِ گژھِ نہٕ چینج یہِ روٗل کینٛہہ۔ ہمیشہ پُر۔ پُر کتھ چھِ أسۍ وَنان؟ اتھ ہٮ۪کو أسۍ لیکھِتھ اردو پٲٹھۍ موٹے، یعنی موٹا یا موٹی۔ اور عربی پٲٹھۍ چھِ أسۍ لیکھان تفخیم۔ کیٛاہ چھِ لیکھان؟ یا لیکھتوس مفخم۔ تفخیم چھِ مصدر، مفخم چھُ بنان اتھن مفعول۔ مفخم، پُر پڑھے جاتے ہیں۔ پُر کیٛاہ گوٚو؟ یعنی موٚٹۍ، گوٚبۍ۔ وٕچھِو، ییٚلہِ أسۍ اوترٕ پٔرۍ نہ أسۍ تِم، ییٚلہِ أسۍ اٮ۪نسرکل کَرے تِم حروٗف، یاد چھا تۄہہِ؟ ییٚلہِ گۄڈٕنِکِس اٮ۪نسرکل کَرے أسۍ تِم حروٗف، مطلب الف، با، تا، ثا، جیم، حا، خا۔ اَسہِ کیٛاہ پوٚر پَتہٕ؟ خا۔ یہِ خا پوٚر نہٕ اَسہِ، اَتھ کیٛاہ پوٚر اَسہِ؟ خا۔ یہِ خا اَمہِ اندازٕ پَرنہٕ سۭتۍ چھِ أتھۍ وَنان أسۍ پُر پَرُن اردو پٲٹھۍ یا موٚٹ پَرُن۔ أتھۍ چھِ عربی پٲٹھۍ وَنان مفخم پَرُن۔ یعنی یہِ ہسا بَنوو أسۍ مفخم، یہِ بَنوو أسۍ موٚٹ۔ خا کیٛاہ؟ طیب، یُس یہِ ہمزہ چھُ، یہِ چھُ واریاہَن طلابَن گژھان غلط۔ ہمزہ چھُ پُر پَرُن کِنہٕ باریٖک آسان پَرُن؟ یُس نہ ییٚتٮ۪ن یہِ ہمزہ زبر، یہِ چھُ باریٖک۔ خا کیٛاہ چھُ پَرُن؟ ہمیشہِ پُر، چاہے خا زبر چھا، زیر چھا، پیش چھا۔ وۄنۍ دوٚپ اَمہِ موٗجوٗب ییٚلہِ أسۍ یہِ پَرو نا، یہِ گژھِ نہٕ گژھُن، یہِ چھُ یِتھ پٲٹھۍ پَرُن۔ اے چھُنہ باریٖک، اے پٔرِو۔ اے چھُ باریٖک پَرُن، مگر خا یُس تھاوُن چھُ سۭتۍ، یہِ کیٛاہ چھُ پَرُن؟ پُر۔ اے، اے۔ أڑۍ چھِ پَران، دَپان اَتھ حظ اوکھ۔ تِم چھِ کَران اوکھ، دَپان اَسہِ چھُ، نہ۔ اَمہِ ما چھُ پوٗرٕ پَرُن اَسہِ؟ اَہَن، اَسہِ کُس چھُ پوٗرٕ لفظ؟ خا۔ خا یہِ چھُ وُمرِ پَرنہٕ پوٗرٕ۔ ہمزہ یی نہٕ پَرنہٕ پوٗرٕ۔ پٔرِو۔ اے۔ موٚٹ کُس تۄہہِ کوٚر تۄہہِ؟ خا۔ یا وۄنۍ اگر الگ پٔرِو، خا۔ خے نہٕ۔ خا۔ خی۔ کھو۔ کھون کٔر اَسہِ وۄٹھن گولٕے پیشہِ موٗجوٗب۔ یِتھے پٲٹھۍ چھُ غینس تہِ یہِ اصوٗل۔ اے، اے، پٔرِو، اے، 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 اے باریٖک، غین ہن پوٗرٕ۔ اے، اے۔ کلیئر گوٚو تۄہہِ؟ أسۍ گژھو نہٕ یِتھ پٲٹھۍ غا، اغ کرُن، اغ۔ غین زبر، ہاں، غا۔ پٔرِو، غا۔ وُٹھن چھَنہٕ گولٲیی کرنٕچ ضروٗرت۔ غا، غی، غو۔ غا، غی، سوری، وُٹھن پیش موٗجوٗب، غو۔ کلیئر گوٚو تۄہہِ حظ؟ گوٚو غین تہٕ خا کیٛاہ گژھِ ہمیشہِ؟ ہمیشہِ گژھِ یہِ پوٗرٕ۔ نعم۔ اور یہِ کٕمو حروٗفو منٛز چھُ أسۍ جُڑِتھ؟ الحروف، یعنی الحروف الحلقیہ، غین تہٕ خا۔ یہِ تُلو تۄہہِ فوٹو یَتھ۔ نعم۔ أسۍ چھِ یِتھ پٲٹھۍ پَران۔ غیر، غین۔ غیر المغضوب۔ غیر گژھِ نہٕ پَرٕنۍ۔ غیر، نہ۔ غیر المغضوب۔ پٔرِو۔ غیر المغضوب۔ اَہَن، غین تہِ تہٕ مغ دۄنوٕنی جایَن۔ مغ، غین پوٗرٕ۔ مغضوب۔ یہِ لیکھو تۄہہِ حظ؟ نہ۔ فوٹو چھُس تُلان، پَتہٕ چھُ تھوڑا۔ طیب۔ اَمہِ پَتہٕ کُس چھُ؟ اَمہِ پَتہٕ چھُ وسطی حلق سے۔ کس سے؟ وسطی۔ اتھ چھِ أسۍ پریشٲنی، یہِ چھُ اردو پٲٹھۍ تہِ أسۍ لیکھان تہٕ عربی پٲٹھۍ لیکھان تہِ۔ یعنی درمیانی یا وسط ؤنۍتوس۔ وسط کتھ چھِ أسۍ ونان اردو پٲٹھۍ تہِ؟ ہاں۔ چھِ ونان وسطی حلق سے عین اور حا ادا ہوتے ہیں۔ وسطی حلق۔ یا یتھ چھِ أسۍ لیکھان پتہٕ أڑۍ، یہِ ہسا یہِ درمیانی حلق تہِ۔ درمیانی حلق سے عین حا ادا ہوتے ہیں۔ طیب۔ مثال۔ اور یہِ چھُ عمرِ پَنٕنۍ باریٖکی اَسہِ، عین تہِ تہٕ، یعنی ییٚتٮ۪ن أسۍ نوٹ لیکھو نہٕ کِہیٖنۍ، معنی گوٚو یِم کیٛاہ چھِ اَسہِ؟ تَلہٕ بہٕ وٕچھٕ تُہۍ کۭتیٛاہ چالاک چھِو، مطلب تُہۍ چھِو واریاہ چالاک۔ أسۍ کۭتیٛاہ نوٹ چھِ تیٚلہِ لیکھٕنۍ؟ نوٹ کٔژ یِن اَسہِ؟ اوترٕ کٔرۍ آنسر کٔرۍ اَسہِ۔ اَسہِ کٔژ کٔرۍ آنسر کٔرۍ؟ ستھ۔ نوٹ کٔژ یِن تیٚلہِ؟ ماشاء اللہ، تیُتھُے۔ تَتھ منٛز مۄکلی زٕ، وۄنۍ چھِ پانٛژَے، باقٕے چھِ سورُے باریٖکی دُنیا فی الحال۔ مثال، تَلہٕ حظ پٔرِو۔ ہاں۔ وٕچھِو، ہمزہ۔ آ، پٔرِو۔ آ۔ اَسہِ منٛز چھُ ہمزہ، منٛز چھُ عین حظ۔ ہمزہ چھُ الگ لفظ۔ آ، آ، بیٚیہِ چھُس عین وسط الگ سۭتۍ۔ آ۔ طیب۔ ہاے تہِ دِیِو أتی۔ اہ۔ اہ۔ ایگزیجریٹ چھُ بعضے گژھان، غلو گژھان چھُ حدٕ کھۄتہٕ زیادٕ۔ بعضے چھِ کینٛہہ طلاب العلم، یا چھِ تِم عینس تہِ پران تِتھ پٲٹھۍ اور ہاس پران تِتھ پٲٹھۍ۔ واریاہن چھِ وٕچھنہٕ یِوان، اَڑٮ۪ن طلاب العلمن چھُ باسان، اگر مےٚ، مطلب، تٔمِس چھُ باسان عین تہٕ ہا پوٚر مےٚ تہٕ بس بنیوس قاری قرآن۔ اور سُہ چھُ عینس تِتھ پٲٹھۍ پران زن چھُ ٹینس بال نا تہٕ دٔرِس سیٖمٹس پٮ۪ٹھ پٮ۪وان تہٕ ٹِن چھُ گژھان۔ ژےٚ چھےٚ پتہ دوٗرِ تران فِکرِ۔ اور ہا پوٗرٕ مسجد چھِ سپیکر منٛز ہو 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 آسان گژھان، ییٚلہِ سُہ ہا چھُ پران۔ یہِ چھُنہٕ صحیح، اگر نہ تتہِ آسہِ ایٖکو لٔگِتھ۔ یہِ چھُنہٕ صحیح کینٛہہ۔ غلو چھُنہٕ عینس کرُن، ہا کُنہِ حرفس چھُنہٕ غلو کرُن۔ مطلب أڑۍ طلاب چھِ غلطی سان پران الحمد، ہم، تِمن چھُ ہوٚٹُے پتہٕ بیٚہوان۔ یہِ چھُنہٕ صحیح۔ الحم چھُنہٕ پرُن، نارمل۔ الحمد پٔرِو۔ وۄنۍ چھِ أسۍ ییٚلہِ أسۍ نا بچن ییٚتٮ۪ن تھوڑا ہاوان۔ ہا، پٔرِو۔ اہ، الحمد۔ یہِ گژھِ یوٗتاہ تیز نیرُن۔ الحمد۔ تۄہہِ چھُو خیال کَرُن، یہِ چھُ وسطی حلقہٕ پٮ۪ٹھ کَڑُن۔ الحمد۔ ہا۔ انعمت۔ عینٕچ مثال تہِ۔ انعمت۔ الحمد۔ نعبد۔ نعبد۔ یا عین زبر ع، عین زیر ع، عین پیش عو، ہا زبر ہ، ہا زیر ہ، ہا پیش حو، مثلاً۔ اور وٕچھِو کۭژاہ غلطی چھِ گژھان اَسہِ، مطلب لحنِ جلی یَتھ أسۍ وَنان چھِ۔ اگر أسۍ پَران چھِ قرآنُک، اَسہِ کیٛاہ چھُ ییٚتہِ لیکھِتھ؟ الحمد۔ اور اگرے یہِ ہا یی تبدیٖل کرنہٕ یَتھ ہاس منٛز، الحمد، نعوذ باللہ، یہِ چھُ غلط، یہِ اکھ چھُنہ۔ اور ییٚمیُک معنی کیٛاہ گوٚو؟ بنجر۔ یِتھ پٲٹھۍ سورہ حجس منٛز چھِ، وترى الأرض هامدة فإذا أنزلنا عليها الماء اهتزت وربت وأنبتت من كل زوج بهيج۔ رب دپان، وترى الأرض، بیٚیہِ چھُو تُہۍ زٔمیٖن وٕچھان، هامدة، زٔمیٖن چھِنہ مؤنث، هامدة۔ اگر یہِ اکھ أسۍ پَرو نا حامد، یہِ کیٛاہ گوٚو حامد؟ تعریٖف کرنہِ۔ بیٛاکھ گوٚو یِتھ پٲٹھۍ، حامد۔ اور وۄنۍ چھِ زٔمیٖن مؤنث، هامدة، یعنی بنجریلی آسہِ، بنجر۔ رب دپان، وترى الأرض هامدة، تُہۍ چھِو وٕچھان زٔمیٖن بنجر، خۄشٕک، دٔزمٕژ۔ وترى الأرض هامدة فإذا أنزلنا عليها الماء، پتہٕ ییٚلہِ أسۍ اَتھ پٮ۪ٹھ کیٛاہ چھِ نٲزِل کران؟ آب، یعنی روٗد۔ اهتزت، یہِ چھُ وایبریٹ لاگان گژھان۔ مطلب زٔمیٖن چھِنہٕ وایبریٹ کران کینٛہہ، یُس اَتھ چھُنہ پتہٕ پھل فصل کھسان، تَمہِ پتہٕ کیٛاہ چھُ آسان ماشاء اللہ تَتھ؟ چھُنہ مطلب پَن وَن کِتھ پٲٹھۍ چھُ آسان سُہ وایبریٹ گژھان، اهتزت، اہتزاز چھُ گژھان تَتھ، چھُنہ؟ ہوا رنگی چھِ آیہِ، ماشاء اللہ، خۄش چھُ لگان کُلٮ۪ن ہُنٛد سُہ، پَنہٕ ؤتھرَن ہُنٛد سُہ، یہِ ہسا یہِ سُہ موشنہِ اندر آسُن، موٗمٮ۪نٹَس منٛز آسُن، it is that. وترى الأرض هامدة فإذا أنزلنا عليها الماء اهتزت وربت۔ على كل حال۔ وۄنۍ أسۍ چھِنہٕ ییٚتٮ۪ن پَران یہِ، اَسہِ کیٛاہ چھِ نیت پَران؟ أسۍ چھِ سورہ فاتحہ پَران۔ أسۍ چھِ پَران غلطی سان الحمد۔ چھِ حظ پَران؟ الحمد للہ، نعوذ باللہ، بنجر چھِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ مطلب مُراد چھُ ییٚتٮ۪ن اَسہِ تعریٖف کرنہٕ أسۍ۔ الحمد۔ پٔرِو۔ الحمد۔ وسط حلقہٕ پٮ۪ٹھ۔ الحمد۔ مے بی ابتداہس منٛز چھِ بچہِ تھوڑا ایگزیجریٹ کران، غلو کران پرنس اندر، مگر پتہٕ چھُ أتھۍ تھوڑا سنبھالُن۔ الحمد۔ نعم۔ انعمت۔ انعمت۔ اگر اَسہِ أنعمت چھُ لیکھِتھ، میٖم تہٕ تا۔ اگر یہِ غلطی سان، نعوذ باللہ، یِم غلطی سان یِتھ پٲٹھۍ پرن، دپان حظ أنعمت، دپان حظ یہِ پٲٹھۍ، یہِ تہِ حظ چھُ تیُتھُے، وۄنۍ چھُ عین تہٕ کیٛاہ تام، کیٛاہ گژھٮ۪س تہٕ مگر آواز گژھِ نہٕ بڑٕنۍ۔ أنعمت، أنعمت، یہِ چھُ ہِشی کتھ، چھِنہ ہِشی کتھ؟ گوٚو یہِ چھُنہٕ صحیح کِہیٖنۍ، یہِ چھُ غلط یِتھے پٲٹھۍ۔ اَوَے چھُ تھاوُن عینس تہٕ ہَس منٛز فرق۔ الحمد، أنعمت، أنعمت، نعبد، نعبد، إياك نعبد وإياك نستعين۔ نستعين۔ ووجدك عائلا۔ ووجدك عائلا فأغنى۔ باریک غین پوٗرٕ۔ أغنى۔ طیب، یِم گٔے دۄنوَے حروف کلیئر۔ کُس؟ حا، عین۔ غلو چھُنہٕ کرُن، حدٕ نٮ۪بر چھُنہٕ آوازِ منٛز تہِ کرُن کِہیٖنۍ۔ طیب۔ اَمہِ پتہٕ چھِ أسۍ یہِ ہمزہ تہٕ ہا۔ چونکہ بعض اوقات ییٚمہِ ساتہٕ أسۍ کِتاب چھِنہ وٕچھان، تَتہِ چھِ آسان مبشر صٲب تیٚلہِ گۄڈٕ ہمزہ تہٕ ہا اقصی حلق سے ادا ہوتے ہیں۔ کَمہِ موٗجوٗب؟ دَپان چھِ گۄڈٕ چھُ، مطلب، ہمزہ چھُ ادا کرُن سہل کِنہٕ، مطلب، عین چھُ ادا کرُن سہل یا غین؟ ہمزہٕے چھُ کرُن۔ وۄنۍ چھُ کَتٮ۪ن یِوان یہِ؟ بۄن کَنہِ۔ مگر اَتھ چھُ لیوٚکھمُت أمۍ، مطلب، أمۍ کٔڑ أمۍ سٕے گۄڈٕ، مطلب، لیٹر۔ پتہٕ لیوٚکھُن، مطلب، اقصائے حلق سے، ہاں، ہمزہ اور ہا ادا ہوتا ہے۔ لیکھناو ہیٚرمِس سطرِ منٛز اَڑٮ۪ن جایَن نہٕ کِتابَن منٛز، مگر تٔمۍ ما لیوٚکھ غلط لیٚکھِتھ۔ تٔمۍ دوٚپ، یہِ ہسا یُس بٔنِم پارٹ آف ہَٹیُک چھُ، اَمی سۭتۍ چھُ یِوان کرنہٕ ہُہ۔ مگر لیوٚکھُن کَتٮ۪ن؟ اگر یِتھ پٲٹھۍ ٹٮ۪نٕس چھِنہ بَچہِ لیکھان ٹٮ۪نٕس، ٹٮ۪نٕس منٛز چھِ لیکھان أسۍ گۄڈٕ، ہاں۔ اصوٗلن منٛز چھِ یِوان پاسٹ ٹٮ۪نٕس گۄڈٕ، پرٛزنٹ ٹٮ۪نٕس گۄڈٕ کِنہٕ فیوٗچر چھُ؟ پاسٹ یِوان گۄڈٕ، مگر ییٚلہِ چھِنہٕ ٹٮ۪نٕس بَچہِ ہیٚچھناوان، أسۍ کیٛاہ لیکھان گۄڈٕ تَتہِ؟ پرٛزنٹ۔ کَمہِ موٗجوٗب؟ بَچَن سہوٗلِیت کرنہٕ موٗجوٗب۔ نَتہٕ چھُ زمانہٕ کُس یِوان گۄڈٕ؟ پاسٹ۔ مگر أسۍ وَنان گۄڈٕ تَتہِ کُس؟ پرٛزنٹ۔ کَمہِ موٗجوٗب؟ کیٛازِ یہِ چھُ تھوڑا بَچَن گژھان تَتھ فٔسٹ فارم وغیرہ یِتھ پٲٹھۍ پَرنُک سہوٗلِیت۔ It is that. طیب۔ ہمزہ ہا۔ اوترٕ چھا کینٛہہ طلبہٕ وَنان ہَتھ حظ، شاید چھُ ہیٚرمِس حِصَس ناو۔ ہاں۔ اقصائے حلق۔ ہیٚرمِس حِصَس چھُنہٕ ناو اقصائے حلق کینٛہہ، ہیٚرمِس کیٛاہ چھُ ناو؟ ادنیٰ حلق۔ طیب۔ وٕچھِو۔ ہمزہ ہا۔ یعنی اَ تہٕ ہے۔ یِتھ پٲٹھۍ چھِ أسۍ ہمزہ پتہٕ ہُتہِ پران، یَتھ کیٛاہ ساوُنٛڈ چھِ أسۍ پران؟ اَ پران نا، یا اِ، یا اُ، یا آسہِ مثال اگر أسۍ سکوٗن سان ہٮ۪مو، بِ، فبئس المصير چھِنہ پران ہمزہ اور ہا۔ تَلہٕ حظ کَتہِ پٮ۪ٹھ چھُ گژھان یہِ؟ یا أسۍ لیکھو یِتھَے پٲٹھۍ پٔتِم پیٹرول لیکھو۔ اقصی۔ تٔتھۍ کیٛاہ چھِ أسۍ لیکھان؟ انتہائے حلق سے کیٛاہ کیٛاہ چھُ ادا گژھان؟ شاباش۔ ہمزہ اوبلیک ہا ادا ہوتے ہیں۔ وٕچھِو، یہِ چھُ ویری سہل مثال۔ یِتھ پٲٹھۍ أسۍ وُمرِ چھِنہ پَران اردوٗوَس منٛز تہِ، یِتھ پٲٹھۍ أسۍ، تُہۍ ؤنۍتو، یِتھ پٲٹھۍ سٲنۍ بُزرگ چھِنہ پَران ہا تہٕ اَ، یِہوٚے چھِ تَتھ اوٚرجِنَل ساوُنٛڈ۔ کیٛازِ اَسہِ چھِ ییٚمہِ ساتہٕ أسۍ طلاب چھِ وٕچھمٕتۍ واریاہ پَران، تِم چھِ بعضے پَتہٕ ہمزہَس تہِ کَران عینٕچی آواز اور ہاہَس تہِ کَران۔ ہاں۔ تِمن چھُ باسان قرات چھُ عین تہٕ ہا کَڑُن۔ تِم دَپان، نہ حظ، أسۍ کَرو ألفَس تہِ عزتھٕے، یہِ تہِ ژھٕنون عینَس منٛزٕے تبدیٖل کٔرِتھ، تہٕ ہاہَس تہِ کَرو عزتھٕے، یہِ تہِ ژھٕنون ہاہَس منٛزٕے تبدیٖل کٔرِتھ۔ اَمہِ سۭتۍ کیٛاہ گوٚو؟ بیٚیہِ گوٚو قرآن گوٚو یِتھ پٲٹھۍ بیٚیہِ، مطلب، ترجمہ، مطلب، اَتھ منٛز گٔے لحنِ بٔڑ غلطی، لحنِ جلی، نہ، لحن۔ طیب۔ مثال دیٖتو تُہۍ، اگر یِتھ پٲٹھۍ دِمو أسۍ، شاباش۔ تیٚلہِ کیٛاہ گژھِ؟ اَ، یَتھ حظ چھُ جھٹکہٕ ہیوٗ۔ اَ، کیٛاہ؟ طیب، یا یِتھ پٲٹھۍ۔ اہ۔ اگر دَپان یِتھ پٲٹھۍ تہِ لیکھِو۔ ہمزہ زبر۔ اَ۔ طیب۔ ہمزہ زیٖر۔ یہِ ہٮ۪کو أسۍ لیکھِتھ یِتھ پٲٹھۍ تہِ۔ مطلب، اگرے کانٛہہ لیکھِ نا، ہمزہ، یہِ الفس اگرے زبر پٮ۪ٹھ کَنہِ چھُ، یہِ کیٛاہ چھُ؟ ہمزہ زبر اَ، الفس اگرے زیر چھُ، یہِ کیٛاہ چھُ؟ ہمزہ زیر اِ۔ چوٗنٛکہِ عربن ییٚلہِ تہِ عرب لیکھن نا سُہ الف، یُس ایٚکچُؤلی ہمزہ چھُ آسان، تِم کیٛاہ چھِ کران کٲم؟ تِم چھِ لیکھان یِتھ پٲٹھۍ، الف، اَپَتھ آسہِ زبر اَتھ پٮ۪ٹھ کَنہِ، ہمزہ پٮ۪ٹھ کَنہِ زبر۔ اگرے تَلہٕ کَنہِ آسہِ، یِتھ پٲٹھۍ لیکھن۔ اگرے پیش آسہِ، یِتھ پٲٹھۍ لیکھن۔ یہِ چھُ مُراد، یہِ ہسا چھُ ہمزہ قطعی، یعنی یہِ چھُ سُہ ہمزہ یُس ہمیشہِ چھُ پَرُن۔ مثال، اگر تُہۍ عربِس منٛز ابراہیم لیکھِتھ، تَتھ ہیٚکہِ لیکھِتھ یِتھ پٲٹھۍ ابراہیم۔ ابراہیم۔ اگر تُہۍ لیکھِتھ احمد، احمد۔ اگر تُہۍ لیکھِتھ الحمد، تَتھ ہیٚکہِ لیکھِتھ یِتھ پٲٹھۍ، الحمد۔ کیٛازِ؟ یَتھ الفس، یہِ چھُنہٕ الف، یہِ چھُ الف، یہِ چھُنہٕ ہمزہ کِہیٖنۍ۔ اگر یَتھ بٕتھِ کینٛہہ لفظ یی، یہِ بِچور گژھِ، یہِ گژھِ، مطلب، سِکِپ، یہِ یی نہٕ پَرنہٕ، یِتھ پٲٹھۍ اوترٕ پَریو اَسہِ، بسم اللہ الرحمن الرحیم، الحمد۔ پوٚر نا اَسہِ؟ مِلحمد، ییٚلہِ ژھُن اَسہِ بسم اللہ کِس میٖمَس سۭتۍ رلٲوِتھ۔ گوٚو ییٚتٮ۪ن آسہِ نہٕ ہمزہ کِہیٖنۍ، یہِ چھُ ہمزہ قطعی آسان۔ ییٚتٮ۪ن تہِ ہمزہ آسہِ نا الفس سۭتۍ لیکھِتھ، معنی گوٚو یہِ چھُ اصلی ہمزہ، یہِ الف چھُ ہمیشہِ پَرُن۔ نہ۔ طیب۔ چوٗنٛکہِ أسۍ چھِ وۄنۍ پننہِ کٲشرِ حسابہٕ، مطلب، ییٚتٮ۪ن سَمُن کٲشِر پٲٹھۍ، کیٛازِ یِم اَسہِ بیٚیہِ تہِ سب کانٹِنٮ۪نٹٕکۍ پرنٹ چھِ آسان، تِمن منٛز چھِ آسان یِتھ پٲٹھۍ یہِ سہل، سہوٗلت سان لیکھِتھ۔ تَلہٕ حظ پٔرِو۔ اَ، اِ، اُ۔ سیوٚد۔ اَ، اِ، اُ۔ طیب۔ ہ، ہِ، ہُ، اہ، اہ۔ القارعة۔ عین، عین پتہٕ ہا۔ ما القارعة؟ وما أدراك ما القارعة؟ اهدنا الصراط المستقيم۔ اهد کیٛاہ؟ ہا۔ نہ کہِ نعوذ باللہ غلطی سان اهد، یہِ چھُنہٕ صحیح۔ ہاچ آواز گژھِ نیرٕنۍ کینٛہہ۔ اهد، اهد، اهد۔ طیب، ہاچ مثال۔ إنا أع، وٕچھِو، أع، ہمزہ، عین۔ أعطيناك الكوثر۔ اَمہِ پتہٕ چھِ اصلی ہاچ مثال۔ فصل، فا، فا تہِ وَنو أسۍ۔ فصل لربك وانحر۔ ح، وانحر۔ وانحر۔ إن، ہمزہ۔ إن شانئك۔ آو نا شانئ، ہمزہ۔ شانئك۔ ہا۔ هو الأبتر۔ هو، ہا تہِ آو اور ابترُک ہمزہ تہِ آو۔ هو الأبتر۔ طیب۔ آو تۄہہِ یہِ سمجھ حظ؟ کٔژ حرف آیہِ؟ شےٚ۔ یِمن چھِ الحروف الحلقية۔ نعم۔ اَمہِ پتہٕ گوٚو کلیئر یہِ؟ کٔژ حرف آیہِ فی الحال؟ 10۔ شےٚ تہٕ ژور، 10۔ طیب۔ اَمہِ پتہٕ چھِ أسۍ وٕچھِو۔ ہمزہ، سُہ آو اَسہِ، آو نا فی الحال؟ ہمزہ حظ، ہمزہ۔ با، چھُنہ، اگر أسۍ پَرو، ہمزہ، با، تا، ثا، جیم، حا، خا، دال، ذال، را، زاے، سین، شین، صاد، ضاد، یِتھَے پٲٹھۍ۔ ہمزہ یُس اَسہِ، سُہ تہِ آو اَسہِ۔ با، سُہ تہِ آو۔ وۄنۍ کیٛاہ چھُ اَسہِ؟ تا۔ تُہۍ تہِ ؤنِو سا تا۔ اَسہِ چھُ آسان عربی پٲٹھۍ۔ الحروف النطعية۔ وٕچھ کیٛاہ چھُ آسان۔ اردو پٲٹھۍ وَنو أسۍ حروف نطعی۔ یہِ چھُ دَپان، یِمن چھُ یہِ اجمٲلی ناو آسان، گروپ ناو آسان بعضی حروفن۔ یہِ کیٛاہ گوٚو؟ یہِ کَرو بیان انشاءاللہ۔ یِم چھِ اَسہِ کٔژ حروف؟ تا، دال تہٕ طا۔ ترٛٮ۪ن حروٗفن چھُ اَکُے مخرج۔ یِتھَے پٲٹھۍ گوٚو زوٚن حض۔ طیب۔ مۄکلو لیکھِتھ حض؟ نطعیم، کتھ چھِ أسۍ وَنان؟ تۄہہِ چھُو وُچھمُت، اگر تُہۍ یِم ثنا علیہ چھِنہ، ثنا علیہ، ثنا علیہ چھِنہ، ثنا علیہ، یِم یٔڈ چھِنہ، یِمن ہیٚرِ کنہِ چھُ، ییٚتہِ زن چھِ لثۃ، یعنی گم، یعنی اتھ کیٛاہ چھِ وَنان کٲشِر پٲٹھۍ؟ یُس حض مازبیر چھُ، دنٛدن ہیٚرِ کنہِ چھُ أنٛدٕرۍ کِنۍ مازبیر، لثۃ۔ زیٚوِ سۭتۍ یِیِو تُہۍ زیادٕ اَتھِ۔ ییٚتہِ اگر تُہۍ دنٛدن کھٲلِو یِتھ پٲٹھۍ، پتھ پتھ۔ تُہۍ چھِو وٕچھان دنٛدن ہُنٛد ییٚتٮ۪ن جڑ چھُنہ، ثنایا علیا، یعنی یِم انسیزرز چھِ اَسہِ، یِمن پٔتۍ کِنۍ یہِ چھَنہ یہِ جڑ ییٚتٮ۪ن اَسہِ، یِمن چھِ لگان مازبیر سۭتۍ، گمہٕ سۭتۍ، لثت سۭتۍ۔ تَمی ہیوٚر کھٲلِو تُہۍ زٮ۪و وارٕ وارٕ۔ تۄہہِ باسہِ یہِ کٲشِر پٲٹھۍ یَتھ أسۍ وَنان زِگ زیگ، التہاب، زِگ زیگ چھُ وٕچھان تُہۍ، سُہ یہِ بیرٕ ہِش یِتھ پٲٹھۍ۔ وٕچھان چھِو حض کِنہٕ نہٕ؟ بیرٕ ہِش۔ کٲشِر وَنو أسۍ ٲلوٕ بیرٕ ہِش۔ زِگ زیگ چھِنہٕ حض باسان ییٚتٮ۪ن؟ باسان چھِ حض کِنہٕ وٲلۍ چھُو تۄہہِ وَنُن میٛانہِ محمد وَنُن؟ کیٛاہ تام چھُ دٔلیٖل؟ تۄہہِ چھو کٲشِر چاے تَژٕ تَژٕ چٔمٕژ، تِم چھِ مۄکلیمٕژ مےٚ باسان۔ علیٰ کُلِ۔ نہ۔ عربیَس منٛز چھِ نطع اصلی أتھۍ وَنان، نطع۔ کَتھ۔ حالانکہ یہِ چھُنہٕ اَمہِ سۭتۍ گژھان ادا۔ وٕچھِو، اَتھ کیٛاہ چھُ؟ تھٲیِو نظر۔ اَمیُک مخرج کیٛاہ چھُ؟ زبان کی نوک۔ کیٛاہ چھِ کنارہ تہِ اَتھ لیکھان؟ پَران أسۍ ہٮ۪کو نوک۔ زبان کی نوک کو۔ تَلہٕ زبان کی نوک کیٛاہ چھُ تۄہہِ؟ راس اللسان۔ اور راس اللسان لَرِ کیٛاہ چھُ؟ طرف اللسان چھُ نا؟ یہِ چھُ اَمیُک تہِ کانٛہہ پارٹ تھوڑا سۭتۍ جُڑان۔ کیٛاہ سۭتۍ؟ زبان کی نوک کو ثنایا علیا۔ ثنایا علیا کم گٔے؟ یِم ہیٚرِم زٕ دَنٛد۔ کی جڑ سے۔ کس سے؟ جڑ سے۔ اکھ منٹ۔ ملا کر۔ اَتہِ دوٚپ نہ کانٛہہ، دوٚپ یہِ نَے زِگ زیگس سۭتۍ نہٕ تعلقٕے کانٛہہ، تہٕ یَتھ کیٛازِ ناو تیٚلہِ تَمیُک یِوان؟ تۄہہِ چھا سمجھ یِوان؟ نہ۔ جڑ سے ملا کر، ہاں۔ تا، ہاں۔ دال اور طا، کٔژ حرف آیہِ؟ ترٛےٚ۔ ادا ہوتے ہیں۔ مثال تہِ دِمو أسۍ۔ تَلہٕ حض دِیِو۔ پٔرِو۔ ات۔ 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 یہِ چھُ تھوڑا، اَتہِ دوٚپ نا، یُس أسۍ أتھۍ پٮ۪ٹھ نا ہُہ نوٹ۔ بہرحال، ییٚتٮ۪ن یِم أسۍ برونٛہہ کُن اِنشاء اللہ پَران چھِ، تَمِچ نٮ۪صٕف نہٕ کینٛہہ، 90% کٲم تھاوِ گژھِ أسۍ کیٛاہ سۭتۍ مۄکلِتھٕے۔ اسی تے چھُ آسان تے، تا، یہِ تھٲیِو ہمیشہِ تہِ یاد وُمرِ اِنشاء اللہ۔ اگر أسۍ صفاتن منٛز یی، تا ییٚلہِ تہِ أسۍ پَران تہٕ تا، تا پَرنہٕ وِزِ گژھِ گژھُن، یُس شاہ چھُنہ، شاہ گژھِ روزُن برقرار۔ کیٛاہ گژھِ روزُن؟ پٔرِو۔ ات۔ تُہۍ چھِو باسان گنٛڈ دیُت أمۍ؟ ات۔ تُہۍ چھِو باسان گنٛڈ گوٚو؟ شاہ چھِ نیران۔ مگر یہِ چھُنہٕ اَسہِ تَگان پَرُن کِہیٖنۍ۔ أسۍ چھِ کٲشِرۍ سۭتۍ، چھِنہ سۭتۍ؟ بہرحال۔ تہٕ اَسہِ چھُنہٕ تا توٚگمُت وُمرِ پَرُن کِہیٖنۍ۔ تا چھُنہٕ یہِ یُس اَسہِ شاہ کَرِ ہا بنٛد۔ یہِ چھُ ات۔ کیٛاہ چھُ؟ ات۔ ییٚلہِ یہِ تے اِنسان پَرِ نا، تا پَرنہٕ گژھِ شاہ برقرار روزُن۔ وۄنۍ دَپہِ کَتھ حض مےٚ نیرٕے تہٕ دِس کٔڑِتھ۔ اَدٕ گوٚو یہِ حرف کٕلیر۔ ات۔ ات۔ نہ تیٚلہِ تُہۍ قرآن پٔرِو نا اِنشاء اللہ، تۄہہِ یی نہٕ، اگرے تاہَس پٮ۪ٹھ یہِ صفت ہمز گژھِ نہٕ کینٛہہ، ات، تیٚلہِ گژھِ نہٕ توٚتَتھ تام باسہِ نہٕ یہِ تۄہہِ پوٚرُو تا۔ مثلاً، أسۍ چھِ پَران سورہ جمعہ، یہِ جمعہ دۄہ اکثر سورۃ الغاشیہ نمازِ منٛز دوٚیمہِ رکعتہِ منٛز سورۃ الغاشیہ چھِنہ پَران جمعہ فرضٕچ دوٚیمہِ رکعتہِ منٛز۔ غلطی سان چھِ اکثر سٲنۍ بٲے، تِم چھِنہٕ تاہَس پٮ۪ٹھ ہمز کران کِہیٖنۍ۔ اور یہِ چھُ اَسہِ تھوٚمُت پننہِ وقتہٕ ہیٚچھُن، مگر مےٚ دوٚپ اَمہِ موٗجوٗب کہِ أسۍ تھاوو کٲم سہل کٔرِتھ برونٛہہ کُن۔ سُے گٔے عقلٲزی کہِ بہٕ دِمہٕ سہل کٲم گژھِ روزٕنۍ سہل کٔرِتھ۔ أفلا ينظرون إلى الإبل كيف خلقت۔ پٔرِو۔ وٕچھِو غلطی کیٛاہ چھِ۔ أسۍ پَرو فی الحال پننی پٲٹھۍ، مطلب غلط پٲٹھۍ۔ تا یُس چھُنہ تا، سُہ یِیِو تۄہہِ بالکل نہ سلمان صٲب کننٕے اَتھِ، مطلب تُہۍ بوٗزوٕے نہٕ سُہ ٹوٹل کِہیٖنۍ۔ مگر کیونکہ وۄنۍ چھُو تۄہہِ وۄنجہِ گاش، تۄہہِ چھُنہ پَیی اَتٮ۪ن چھُ خُلقت تے، تُہۍ چھِو وۄنۍ وَنان، اَہَن حظ، مولوی صٲبَن پوٚر، مگر بوٗزُن نہٕ یہِ کٲنٛسہِ۔ مثلاً، یِتھ پٲٹھۍ غلطی سان چھِ أسۍ پَران، أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت۔ تُہۍ چھِو پننہِ حساب پۄکھتہٕ نہ مے پوٚر، مگر بوٗز کٔمۍ؟ یہِ بوٗز نہٕ کٲنٛسی۔ وإلى الجبال كيف نصبت۔ اَتھ چھُ سٲری اینڈس تا، تا چھُنہ؟ وإلى الأرض كيف سطحت۔ یِتھے پٲٹھۍ پوٚرُو تۄہہِ؟ یہِ تے گٔے سٲری غلط۔ یِم تا گٔے، کیٛازِ اَسہِ کوٚر نہٕ اَتھ ہمس دیُت نہٕ کِہیٖنۍ۔ أسۍ کِتھ پٲٹھۍ پَرو تیٚلہِ؟ أفلا ينظرون إلى الإبل كيف خلقت۔ اینڈ گوٚو نا تۄہہِ؟ وإلى السماء كيف رفعت۔ وإلى الجبال كيف نصبت۔ بت۔ وإلى الأرض كيف سطحت۔ کیٛاہ گوٚو تۄہہِ حظ؟ نہ۔ فی الحال چھِ تاے، اَسہِ اوس نہٕ، یہِ چھُ، یہِ لَگہِ تۄہہِ بٕتھِ ضوٚرَتھ۔ اَسہِ چھِ بٕتھِ یِم کٲم کَرٕنۍ آسان اِنشاءاللہ۔ پٔرِو ات۔ اد۔ قلقلہ، یہِ چھُ بٕتھِ پَتہٕ اَسہِ اِنشاءاللہ۔ اد۔ کِتھ پٲٹھۍ گوٚو ادا؟ زے یُن تِمو ژےٚ کَتھ سۭتۍ رَلان؟ ثنا علی کہِ جَڑِ سۭتۍ۔ پٔرِو اد۔ پَتہٕ اگر تُہۍ پاز کٔرِو، تُہۍ لٔبِو أتی زے یُن تیوٗت، أتھۍ سۭتۍ، جَڑِ سۭتۍ ثنا علی کٮ۪ن یِمَن سۭتۍ۔ اد۔ اد۔ طیب۔ ہمزہ چھُ باریٖک پَرُن، یہِ چھُ مثال خٲطرٕ پَران۔ تۄہہِ پَرُن پوٗرٕ۔ ات۔ ہے، یِتھ پٲٹھۍ تہِ گٔے مثال دِتھ۔ پٔرِو۔ تے۔ دے۔ تا۔ ییٚتٮ۪ن کَرو نوٹ رَژھِ ہَن۔ کیٛاہ کَرو؟ نوٹ۔ کیٛاہ پَرو نوٹ؟ تا۔ اَمہِ پَتہٕ چھُو تۄہہِ پَیی، سُہ کیٛاہ چھُ؟ ہمیشہ، ہاں۔ پُر، یا ہوتا پُر کتھ چھِ عربی پٲٹھۍ؟ پُر پڑھنا یعنی مفخم کرنا، مفخم پڑھا، بریکٹس منٛز لیکھِتھ مفخم، کیٛازِ یہِ مفخم منٛز ٲسۍزیو ہٲل کٔرِتھ، پتہٕ چھُنہٕ بٕتھِ اِنسانس عربی ہیٚچھُن زیادٕ مفخم، مرقق، باریٖک، ترقیق چھِ آسان باریٖک پرنس، مرقق کرُن، مفخم پڑھا جاتا ہے۔ اکھ منٹ۔ طیب، وۄنۍ چھِ تِم ترٛٲیِتھ، یَتھ کیٛاہ چھُ ناو نطقیہ۔ پٔرِو۔ ات، اد، ات، ات، اد، ات، ات، اد۔ پتہٕ ییٚلہِ أسۍ مخرج پَرو نا ہوٚتہِ اِنشاءاللہ پگاہ، تَمہِ ساتہٕ چھِ أسۍ پَران یہِ اد۔ کیٛاہ؟ ات۔ پٔرِو۔ تے، دے، دا نہٕ کینٛہہ۔ دے، ہُہ دال گٔے گرِ تہِ تہٕ بیٚیہِ دال۔ بٹ ییٚتہِ کیٛاہ چھِ اَسہِ؟ دیل۔ نعم۔ تے، دے۔ تۄہہِ چھُو نا پوٗرٕ پَرُن؟ تا۔ اور یہِ الف تہِ گژھِ اَسہِ سۭتۍ پوٗرٕ۔ تا۔ یَتھ منٛز کُس چھُ ہیوٗ باسان شک، یہِ مطلب آوازِ منٛز؟ شاباش۔ ہاں۔ تے، تا۔ وٕچھِو، مخرج چھا کُنُے دۄنوٕنی، مگر صفت چھِ الگ۔ تے، تا، تے، تا۔ وٕٹھن گٔے نہٕ کٕہٕنۍ فرق۔ وٕچھِو، بہٕ تھاوٕ وٕٹھن کلیئر أکسٕے شیپہِ منٛز اِنشاءاللہ۔ تے، تا۔ تے، تا۔ تے، تا۔ کلیئر گوٚو تۄہہِ حظ؟ فرق چھےٚ گژھان؟ تے، تا۔ والسماء والطارق۔ وط، واوس گوٚلُے۔ والطارق۔ تا، تا، چھُنہٕ حظ؟ تا، نہ۔ طیب۔ اچھا، وۄنۍ کیٛاہ وٕچھ یَتھ نطع کَتھ چھِ وَنان؟ یِم کھُردُر ییٚتٮ۪ن چھِنہ یہِ زِگ زیگ اَسہِ نطعن۔ اِنسان دَپان، اَتھ حظ میٛانہِ حِساب گوٚژھ اَتھ آسُن یہِ ناو، اَتھ کیٛاہ گوٚژھ آسُن ناو؟ ہیٚرِم ناو۔ تۄہہِ بوٗزوٕ ابو طالب، علی رضی اللہ عنہ، علی رضی اللہ عنہ ابن ابی طالب چھُ۔ ابو طالبس اوس ناو ابو طالب، تٔمِس اوس ناو شیبہ، کیٛاہ اوسُس ناو؟ شاید۔ تٔمِس ٲسۍ وَنان ابو طالب۔ سُہ ییٚلہِ طالب اوس اصلی تٔمِس ناو، نہ، نہ، ابو طالب غلط گوٚو مےٚ۔ عبدالمطلب سٕنٛز کَتھ چھِ۔ عبدالمطلب، مےٚ گوٚو غلط وَنُن۔ ابو طالب نہٕ، عبدالمطلب، یُس بٕڈِ بب اوس نبی کریم صلی اللہ علیہ وسلم۔ تٔمِس اوس اصلی ناو شیبہ۔ سُہ اوس مدیٖنس منٛز لۄکچارسٕے، مطلب ماتامال۔ تٔمِس اوس بِچارس مول گُزریومُت۔ پتہٕ یُس أمۍ سُنٛد اوس نا، یہِ ہسا یہِ پِتٕر، تٔمِس اوس ناو مطلب۔ کٔمۍ سُنٛد پِتٕر؟ شیبہ سُنٛد، ہاں۔ شیبہ سُنٛد پِتٕر اوس مطلب۔ تٔمۍ ییٚلہِ اَکہِ لَٹہِ پَتہٕ یہِ بوٚڑ گوٚو تھوڑا بہت، تہٕ تٔمۍ دوٚپ تٔمِس، ہے، گوٚو یہِ تِہُنٛد ہووُر، مطلب بٲے سُنٛد ہووُر مدیٖنہ، دوٚپنَس، ہے، یہِ چھُ یہِ گوٚبُر نِوان واپس، کیٛازِ وۄنۍ گوٚو یہِ بوٚڑ، اَسہِ چھُ پَنُن خاندان، اَسہِ چھُ پَنُن قریشن وغیرہ۔ تہٕ بہرحال تِمو تہِ کوٚر بِچارِ برداشت، تہِ ماے دوٚپُن، ٹھیٖک حظ چھُ، کیٛازِ تِم ٲسۍ عرب زانان پَنُن یہِ قبایلی سسٹم۔ پتہٕ ییٚلہِ أمۍ کھوٚر گُرِس پٮ۪ٹھ یا اوٗنٹس پٮ۪ٹھ تھوٚوُن پٔتۍ کِنۍ تہٕ کوٚت ووت؟ یُس نا لۄکٹُے بچہٕ، شیبہ، او شیبہ۔ ییٚلہِ مکہِ وُچھ تِمو کیٛاہ باسیو؟ تِمو دوٚپ، أمۍ چھُ کتہِ تام ہیوٚتمُت نوکر، یعنی غلام مٔلۍ۔ کٔمۍ؟ مطلبن چھُ ہیوٚتمُت پننہِ خٲطرٕ کتہِ تام غلام مٔلۍ۔ تہٕ تِمو دوٚپ، یہِ حظ چھُ هذا عبد المطلب، یہِ چھُ مطلب سُنٛد کِتھ پٲٹھۍ نوکر غلام۔ تٔمۍ دوٚپُکھ، ہے، یہِ چھُنہٕ عبد کینٛہہ، یہِ چھُ بٲے سُنٛد نیٚچوٗ۔ مگر أتھۍ ناوَس پٮ۪ٹھ گوٚو یہِ وُمرِ عبدالمطلب، ییٚلہِ رسول کریٖمو تہِ فرمو، "انا ابن عبد المطلب"۔ فرمو نا تِمو حظ؟ فرمو نا رسول اللہ صلی اللہ علیہ وسلم، ناو چھُ تٔمِس، مگر وٕچھ کیٛاہ چھُ۔ عربن منٛز اوس یہِ تہِ آسان، اگرے ہمسایہِ گٔری مشہوٗر چھےٚ نا، یہِ چھُنہٕ حظ کٔشیٖرِ منٛز اَسہِ تہِ، ہتہٕ حظ مےٚ اوس تُہُنٛد گژھُن۔ تۄہہِ چھُو باسان کتہِ تام۔ مثلاً، تَمہِ پتہٕ دَپان چھِ، ہتہٕ حظ، ہسپتال چھُنہ ہسپتال تتہِ حظ۔ ژٕ مان، ژٕ ووتُکھ ہسپتال نِش تہٕ ژٕ ووتُکھ سون۔ مطلب، تُہۍ چھِو ہسپتالس منٛز بسان۔ مگر تُہۍ کَمیُک ایڈرَس چھِو تٔمِس دِوان؟ تَتٮ۪ن حظ چھُ ہسپتال، تَتٮ۪ن حظ چھُ کمیونٹی سینٹر، یا تُہۍ چھِو باسان آسان ہمساے کانٛہہ، اَسہِ حظ چھِ تَتہِ فلٲنۍ ڈاکٹر صٲب ہمساے۔ ژٕ حظ کٔرۍ زِ معلوٗم، فلٲنی ڈاکٹر صٲب کَتٮ۪ن چھُ بسان۔ اہن حظ، تٔمِس چھُ تِہُنٛد گژھُن، تٔمِس کُن گژھُن۔ مگر ایڈرَس کٔمۍ سُنٛد چھِ أسۍ دِوان؟ کہِ سُہ چھُ آسان فیمس پرسنیلٹی۔ مثال، أسۍ چھِ تٔمۍ سُنٛد چھِ ایڈرَس دِوان، ییٚلہِ ژٕ توٚت ووتُکھ، ژٕ ؤنۍ زِ ژٕ ووتُکھ اِنشاءاللہ سیوٚدُے سون، پَتہٕ وَن ژٕ کٲنٛسہِ تہٕ بہٕ چھُسے تٔتی لَرِ بسان۔ یی چھُ گوٚمُت عربن اندر، دوٚپُکھ، یَتھ چھُ نِت نزدیٖک زیادٕ، اَمہِ کہِ مشہوٗریت کہِ وجہ پیوٚو اَتھ ناو، مطلب، ہمسایہِ گٔری وٕچھِو کہِ اصوٗل کیٛاہ چھِ، ہمسایہِ گٔری حقوٗق تہِ گژھن آسٕنۍ۔ ہمسایہِ چھُ نِت، یِمن تام پیوٚو ناو، یِہنٛدی ناوٕ سۭتۍ پیوٚو مشہوٗریت۔ آو تۄہہِ سمجھ؟ کلیئر گوٚو تۄہہِ حظ؟ پٔرِو۔ تے، دال، طا۔ کلیئر گوٚو تۄہہِ حظ؟ لاسٹٕکۍ ترٛےٚ حرف لیکھو أسۍ بیٚیہِ تہِ اِنشاءاللہ۔ الحروف النطعیہ۔ کلیئر گوٚو تۄہہِ حظ؟ تے، دال، طا۔ گوٚو وۄنۍ ییٚلہِ تُہۍ تے پٔرِو قرآنس اندر، والتین والزیتون۔ لقد۔ دال۔ لقد۔ خا پوٚر تۄہہِ۔ خلقنا الانسان فی، او نہ ہا بیٚیہِ۔ فی احسن تقویم۔ وما ادراک ما، والطارق۔ والسماء والطارق۔ والطارق۔ طا نہٕ کینٛہہ۔ والطارق۔ طا، یہِ کٔرۍزیو یہِ طا ختم۔ طا چھُنہٕ کانٛہہ لفظ۔ طا کیٛاہ؟ تے، طا، تے، طا۔ تُہۍ چھِو کران بیٚیہِ گوٚلُن وۄٹھٕے گوٚبرا۔ تے، طا، تے، طا۔ تُہۍ چھِو باسان مےٚ چھُ وُٹھان کینٛہہ گژھان ہا۔ تے، طا، تے، طا۔ فرق گژھِ گژھٕنۍ یِمن دۄن حرفن درمیان۔ نعم۔ طیب، الحروف النطعیہ۔ امہِ پتہٕ ٲسۍ بیٚیہِ حروف ترٛےٚ۔ الحروف اللثویہ۔ وٕچھِو، یِمو تہِ چھِ ہمسایہِ گٔری رٕژ ٲسمٕژ یِمن۔ ہمسایہِ گٔری ہٕنٛدِ وجہ چھُ یِمن تہِ ناوا پیوٚمُت۔ نتہٕ نہٕ اَتہِ یِم اَتِکۍ کینٛہہ، مگر ایڈریس کُن چھُ؟ ایڈریس کُن چھُ؟ حٲج صٲب، ہمساے۔ لثۃ کتھ چھِ أسۍ وَنان؟ غم چھِنہ، GUM، غم۔ غم کتھ چھِ أسۍ وَنان؟ کٲشِر پٲٹھۍ حظ۔ چھِنہ حظ أسۍ مازویر آسان؟ یِمے، یہِ، مطلب، أنٛدٕرۍ کِنۍ دَنٛدَن ہٕنٛز مال یۄس أنٛدٕرۍ کِنۍ چھِنہ مازویر یا نیٚبٕرۍ کِنۍ۔ یہِ اَتھ چھِ أسۍ وَنان، ہاں، لِث۔ عربی پٲٹھۍ کیٛاہ چھِ وَنان؟ لثۃ، یعنی ماز بیر ؤنۍتوس، غم ؤنۍتوس، کیٛاہ چھِ وَنان؟ الحروف اللثویہ۔ اردو پٲٹھۍ کیٛاہ وَنو؟ حروف لثوی۔ طیب۔ یِم کٔژ حرف چھِ اَسہِ؟ ثا، ذال تہٕ ظا۔ کیٛاہ کیٛاہ چھُ؟ ثا، ذال، ظا۔ شاباش۔ تُہۍ لیکھزیو سورُے نوٚوُے، ہاں؟ زبان کی نوک۔ سۄ گٔے نا یہِ زیتون۔ کو ثنایا علیا کے، وٕچھِو، ثنایا علیا کے، کیونکہ ثنایا چھِنہ اَسہِ، ثنایا علیا چھِنہ مطلب زٕ اَسہِ نِش یِوان، یِم دَنٛد زٕ۔ اگر اردو پٲٹھۍ چھِنہ یہِ زٕ کیٛاہ چھُ آسان اردو پٲٹھۍ؟ پِلوٗرَل کِنہٕ سِنٛگیوٗلَرٕے چھُ آسان؟ ڈیول تہِ ما چھُ، یہِ چھُ یِوان وَننہٕ مطلب پِلوٗرَل۔ ثنایا علیا کے کناروں سے، کن سے؟ کناروں سے، ہاں، ملا کر کیا کیا ادا ہوتا ہے؟ ثا، ذال اور ظا ادا ہوتے ہیں۔ مثال، اث، اذ، اظ۔ نوٹ، ظا ہمیشہ پُر، یعنی مفخم پڑھا جاتا ہے۔ کلیئر گوٚو تۄہہِ؟ تٔتھی کُن۔ چلو، لیکھِو، لیکھِو تُہۍ۔ اتھ چھُ تاہس تہٕ ثاہس صرف فرق۔ تا وِزِ چھِ أسۍ زبانہِ ہٕنٛز نوک کتھ سۭتۍ رلاوان؟ ثنایا علیہ کٮ۪ن جڑن سۭتۍ، أنٛدٕرۍ کِنۍ حظ۔ مگر ثاہس منٛز چھِ أسۍ بۄن والان، یۄس یہِ ثنایا علیہ کٲشِر پٲٹھۍ دٔنٛدٕر چھِ آسان، کٲشِر پٲٹھۍ چھِنہ دٔنٛدرٕے وَنان أسۍ۔ یہِ گوٚو کۄلہِ ہٕنٛز دٔنٛدٕر، کۄلہِ ہُنٛد بوٚٹھ، کِنار حظ، یہِ چھُ کٲشُر۔ اَسہِ چھُنہ اصلی کیٛاہ چھُ مقصد ییٚتٮ۪ن؟ کیٛازِ أسۍ گٔژھۍ پننہِ کٔشیٖرِ زبانہِ منٛز، کٲشِرِ زبانہِ منٛز قرآنِ کریٖمس خدمت کرٕنۍ۔ چھُنہ مطلب؟ اردو پٲٹھۍ، فارسی پٲٹھۍ، انگلش پٲٹھۍ، عربی پٲٹھۍ چھِ واریاہ ماشاء اللہ، مطلب، پرناوان چھِ، ہیٚچھناوان چھِ، جزاہم اللہ خیرا۔ مگر اَسہِ پننہِ کٲشِرِ زبٲنۍ منٛز چھُنہٕ اَسہِ، یہِ ہسا یہِ، أڑۍ زَن منٛدچھان کٲشِر پٲٹھۍ پرناونَس تہٕ دَپان چھُ کٲشُر۔ تہٕ بہرحال ایٖمانَس پٮ۪ٹھ دِیِن اللہ تعالیٰ موت، باقٕے سُہ پٲرِم ٲسِن یا کٲشُر ٲسِن، عربی ٲسِن یا سُہ فارسی ٲسِن، تَتہِ چھُنہٕ سۄ پریشٲنی کینٛہہ، صرف گژھِ آسُن با ایمان اِنسان۔ ان اکرمکم عند اللہ اتقاکم۔ پَتہٕ سُہ پٲرِم چھا، عربی چھا، ییٚتیُک چھا، تَتیُک چھا، نہ۔ پٔرِو۔ زبان کی نوک گٔے یہِ، کو ثنایا، ہاں، علیا کے کناروں سے ملا کر ثا، ذال اور ظا ادا ہوتے ہیں۔ ترٛےٚ کُن تھٲیِو نظر۔ یہِ گوٚو زیتون۔ ایون اَڑٮ۪ن نِش چھُ، یہِ چھُنہ یہِ کِنارٕ آسان، طرف لسان۔ مطلب، تِم دَپان، ییٚلہِ ہسا وایِڈ پٲٹھۍ حِصہٕ چھُنہ پَران، وایِڈ پٲٹھۍ پَرِ۔ ییٚمیُک حِصہٕ تہِ چھُ تھوڑا اَصٕل رَلان۔ تہٕ بہرحال، پٔرِو۔ اَث۔ یہِ گژھِ نہٕ اَس گژھُن۔ اَث۔ اَذ۔ اَظ۔ ثا۔ ذا۔ ظا۔ ظا۔ یَتھ منٛز کَتھ کَتھ چھِ ساوُنٛڈ اِکوَل چھِ باسان اَسہِ؟ نہ، مطلب، اَکھ چھِ اَسہِ باسان ذا، بیٚیہِ کَتھ چھِ اَسہِ باسان؟ ظا۔ فرق کِتھ گژھِ أتھۍ کِتھ پٲٹھۍ؟ یہِ چھُ باریٖک، مگر یہِ کیٛاہ چھُ ہمیشہِ پَرُن پوٗرٕ؟ ذا، ظا۔ إن الشرك لظلم عظيم۔ عظيم۔ ظا، ظا۔ طيب۔ ذال۔ پٔرِو تُہۍ۔ إن الذين، ذين، ذا، ہاں؟ ثم إن علينا حسابهم۔ اَو نا سچ مثال تہِ۔ ثم، ثم رددناه، رددناه۔ آے دالٕچ مثال۔ أسفل۔ فاہٕچ مثال تہِ۔ سافلين۔ فاہٕچ مثال تہِ آسہِ بیٚیہِ۔ چھُنہ رِپیٖٹ یِتھ پٲٹھۍ گژھان۔ طیب، پٔرِو۔ ثا۔ سا گوٚژھ نہٕ گژھُن یہِ کینٛہہ۔ غلط چھِ أڑۍ پران ثم، not ثم۔ ثم، ثم گوٚو سیٖنہٕ سۭتۍ زہر۔ صادٕ سۭتۍ گوٚو صم زوٚڑ۔ ثم۔ یہِ گوٚو پھر، دین۔ کتہِ کۭژاہ فرق آسہِ؟ طیب۔ ثا، ذال، ظا۔ وۄنۍ اگر یِتھ پٲٹھۍ پرو، اث، اے باریٖک، ثا تہِ باریٖک۔ اث، اذ، اے تہِ باریٖک، ذال تہِ باریٖک۔ اذ۔ یہِ اکھ، اے باریٖک، ظا پوٗرٕ۔ اذ۔ ییٚتٮ۪ن کیٛاہ گژھِ؟ ثا، ثا۔ اَسہِ منٛز چھُ آسان کٲنٛسہِ ناو ثاقب۔ چھُنہٕ حظ؟ یا چھِ لیکھان، یہِ چھُ حدیث مبارک۔ غلطی سان چھِ لُکھ پران حدیث مبارک۔ اعوذ باللہ۔ یہِ چھُ آمُت حدیث، پتہٕ کیٛاہ چھِ لُکھ پران؟ نبی کریم صلی اللہ علیہ وسلم سُنٛد فرمان چھُ، اور یہِ چھُ یہِ حدیث، پتہٕ چھِ أسۍ کٲشِر پٲٹھۍ پران، یہِ حدیث مبارک چھُ صحیح بخاری اندر، چھِ أسۍ پران۔ مگر لُکھ کیٛاہ ونان؟ حدیث۔ چھِ ونان؟ اور غلطی سان چھِ أڑۍ پران، تتھ چھِ آسان لیکھِتھ حدثنا، أڑۍ پران حدثنا۔ اعوذ باللہ، یہِ چھُ الٹہٕ معنی نیران۔ حدثنا، حدیث، ہا، یعنی ثا۔ کلیئر چھا؟ پٔرِو لاسٹ پوینٹ۔ ثا، ذال، ظا۔ ثا، ذال، ظا۔ کلیئر گوٚو تۄہہِ؟ ذا، ظا۔ ذا، ظا۔ وٕٹھن باریٖک، پوٚر، فرق پیٚیہِ نہٕ تَمہِ سۭتۍ کِہیٖنۍ۔ ذا، ظا۔ إذا جاء۔ أنا إذا۔ طيب۔ هم الظالمون۔ أسۍ چھِ وۄنۍ حروٗفٕے یوت نا اورٕ یورٕ قرآن منٛز کَڑان، تاکہِ یِتھ أسۍ ترٛکھِ۔ هم الظالمون۔ مثال، الظالم۔ واریاہ گوٚو تۄہہِ؟ الظا، ظا۔ طیب، یِتھ پٲٹھۍ تھٲیِو یاد کہِ ظا گژھِ ہمیشہِ پوٗرٕ۔ تہٕ آز پٔرۍ أسۍ بہرکار کٔژ حروٗف؟ 12 حروٗف پٔرۍ۔ 6 3 9 3 12۔ بیٚیہِ پٔرۍ راتھ اَسہِ اوترٕ ژور۔ گٔے 12 ترٛےٚ کٔژ گٔے؟ 12 تہٕ ژور کٔژ گٔے؟ 16۔ ماشاء اللہ۔ اور پگاہ چھُ اُمید کہِ تقریباً سٲری حروٗف گژھن پگاہ باقٕے اینڈ، اور پگاہ مۄکلہِ اَسہِ یہِ، تَمہِ پتہٕ تُلو أسۍ انشاء اللہ صفات، اور انشاء اللہ یِنہٕ والٮ۪ن دۄہن اندرٕے کرِ اللہ سبحانہ و تعالیٰ اَسہِ خٲرس اندر شٲمِل۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔ مگر گُزٲرِش چھِ ہر أکِس طالبِ علمس کہِ یتھ گژھِ سُہ کرُن رِپیٖٹ۔ مطلب، یِمٕے تۄہہِ وۄنۍ آیات چھِ یاد، یِمے زٕ اَسہِ حروٗف پٔرۍ، یِمے أنۍ وۄنۍ کتھ منٛز؟ پریکٹس منٛز۔ ییٚلہِ أسۍ قرآن پرو، وۄنۍ گژھو أسۍ پرُن، أسۍ پرو الحمد، الحمد إلى آخره۔ والسلام عليكم ورحمة الله وبركاته۔